خلاص، سہلاب ما گژھِ اَندَر۔ اَندَر اَژان آب، اَژٕ اوترٕ گژھان پَلو۔ مطلب، یِہِنٛدٮ۪ن أچھَن منٛز چھِ اوٚش۔ تُہۍ وٕچھِو پانَے، مطلب کہِ یِژھ اِموشنَل سٹوری چھےٚ۔ یِمَن چھُنہٕ کھٮ۪نَس چٮ۪نَس خٲطرٕ کینٛہہ۔ وۄنۍ چھِ أسۍ لُکَن گُزٲرِش کَران، یِمَن کٔرِو مَدَد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، اُمید چھےٚ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک۔ تۄہہِ آسیو پَیی کہِ کینٛہہ دۄہ برونٛٹھ کھٔج مےٚ اَکھ سٹوری، یۄس زَن کہِ پامپرَس اَندَر ٲس اَسہِ کٔرمٕژ۔ یِتھَے کٔنۍ چھِ تَمے حِسابَس منٛز چھِ بیٛاکھ سٹوری اَسہِ برونٛہہ کَنہِ آمٕژ، یۄس زَن کہِ حٲجنَس اَندَر چھےٚ۔ تُہۍ چھِو وٕچھان یِم لۄکٕٹۍ لۄکٕٹۍ بَچہٕ مےٚ برونٛہہ کَنہِ، یِم چھِ واریاہ زیادٕ لۄکٕٹۍ بَچہٕ، یِمَن چھِ 2 دۄہ وٲتمٕتۍ کھٮ۪ن چٮ۪ن کھٮ۪نسٕے۔ تُہۍ وٕچھِو پانَے، اگرے اَسہِ أکِس دۄہَس مِلہِ نہٕ کھٮ۪ن چٮ۪ن، أسۍ کیٛاہ چھِ کَران تہٕ یِم کیٛاہ کَران، یِم لۄکٕٹۍ لۄکٕٹۍ بَچہٕ۔ زاننٕچ کوٗشِش کَرو أسۍ بیٚیہِ گَرِکٮ۪ن سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ اَسہِ ؤنۍ تو حظ تُہۍ، یُس زَن کہِ تۄہہِ پرٛابلِم چھو، تۄہہِ کیٛاہ پرٛابلِم آسیو تۄہہِ، ییٚمہِ سۭتۍ نہٕ تُہۍ، مطلب کہِ، یِمَن بَچَن فاقہٕ چھُ لوٚگمُت؟ اَسہِ چھِ خانٛدرَس، تٔمِس آسان تکلیٖف، بیٚیہِ چھِ نَر پھٔٹمٕژ، اَسہِ چھُنہٕ زینَن وول کانٛہہ۔ زینَن وول چھُنہٕ تۄہہِ؟ نہ حظ، نہ، زینَن وول چھُنہٕ کانٛہہ، اَسہِ چھِ خام شُر، بیٚیہِ چھِ أکیٛاہ یہِ وان کَمرٕ زٕ، وقتَس پٮ۪ٹھ آب اَژان چھِ، وِنل گژھان چھِ، اَسہِ چھِ کھوژان، نٮ۪بَر نیران تَمہِ ساتہٕ، اَسہِ نہ کانٛہہ سہارَے، اَسہِ کٔر تہٕ کینٛہہ مدتہ۔ یَتھ اَسہِ بَناوان کینٛہہ، اَسہِ نہ کانٛہہ سہارا، اَسہِ چھِ 10 ؤری گٔے کٕنان أمِس، مگر اَندَر چھِنہٕ کِہیٖنۍ، اَسہِ نہ کِہیٖنۍ گژھان، اَندَے چھِنہٕ۔ بَلال اَسہِ کٔر تہٕ کینٛہہ مدتہ، یَتھ اَسہِ بَناوان کینٛہہ، بیٚیہِ روزِ شُرٮ۪ن تہِ سہارا۔ تو ناظریٖن، تُہۍ چھِو وٕچھان کہِ نہ، یِمَن چھِ دُکان زٕ، یِم چھِ یِمَن دُکانَن دۄن منٛز بَسان، کاندر وانَن منٛز چھِ یِم بَسان۔ یۄس زَن کہِ سڑک چھِ، سۄ چھِ دُکانہٕ اَپ، یُس سڑکہِ ہُنٛد آب چھُ، سۄ چھِ یِمَن، مطلب، سُہ چھُ یَتھ دُکانَس منٛز وَسان۔ یِم چھِ آسان راتَس ییٚتہِ شۄنٛگِتھ، یِم چھِ آسان راتَس ییٚتہِ شۄنٛگِتھ، یِمَن چھِ آسان پَلو وَلو صُبحٲے أدٕرۍ گٔمٕتۍ۔ بیٚیہِ اگرے یِمَن بِنیُل چھُ یِوان، یِم چھِ آسان کھوژان۔ تُہۍ ہیٚکِو وٕچھِتھ، مطلب کہِ یِمو چھِ کَنہِ اَنِمَژٕ، 12 ؤری برونٛٹھ چھِ یِم اَنِمَژٕ کَنہِ۔ اہن حظ، یہِ حظ چھُ یہِ چھِ حظ، اہن حظ، 12 ؤری برونٛٹھ حظ اَنہِ کَنہِ۔ پَتہٕ حظ روزٕ تِم تِتھَے کٔنۍ پٮ۪نٛڈِنٛگ۔ ییٚلہِ بہٕ گِریٛاس، گِریٛاس، مےٚ نہ حظ روٗد نہٕ پَتہٕ پنٛنِس جِسمَس منٛز سہارٕ کِہیٖنۍ۔ کٕہٕنۍ حظ۔ بہٕ لَڑٕ ہا پَتہٕ، بہٕ لَڑٕ ہا پَتہٕ، بہٕ پالہٕ ہا اَکھ یِم بَچہٕ، بیٚیہِ بَناوٕ ہا بہٕ یِمَن جاے واے۔ سُہ حظ روٗد مےٚ تَمہٕے، تَمہٕے روٗد مےٚ۔ تِم کَنہِ روزٕ یِتھَے کٔنۍ حظ وٲران۔ وٲران حظ۔ اگر حظ تِم کَنہِ حظ چھِ یِتھَے کٔنۍ دَربہٕ دَر حظ۔ یَتھ منٛز مےٚ سرکارَس تہِ حظ کَرے گُزٲرِش کہِ مےٚ دیٖتو کینٛہہ مَدَد، بہٕ بَناوٕ ہا جایَس زٕ کَمرٕ، بہٕ کھالَکھ یِم سڑکہِ نِش پَتھ یِم بَچہٕ۔ یَتھ چھُ آب حظ، تُہۍ تُلِو پَلو میٛٲنۍ تھوٚد یَتٕتھۍ، تُہۍ کٔرِو ویٖڈیو اَتھ، تُہۍ وٕچھِو یَتھ کوٗتاہ سرٛیٚہہ چھُ۔ وٕچھ یَتھ لَبَن تہِ حظ گوٚمُت سرٛیٚہہ۔ اوترٕ حظ آو بِنیُل، أسۍ حظ ژٔلۍ نٮ۪بَر، أسۍ حظ کھوٗژۍ، خبر اَسہِ ما پیٚیہِ یہِ پٮ۪ٹھ، اَسہِ ما پیٚیہِ یہِ پٮ۪ٹھ۔ راتہٕ حظ ژٔلۍ أسۍ۔ تہٕ وٲتۍ اَسہِ مُشکِلات حظ۔ یُتُے یوت بہٕ حظ چھُس گَرِ بِہِتھ حظ، یَتٕتھۍ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ حظ، بہٕ اَنہٕ ہا یِمَن دۄہَس گژھٕ ہا شامَس، اَنہٕ ہا یِمَن بَچَن خٲطرٕ۔ تیوٗت پٕلان حظ چھُنہٕ میٛٲنِس جِسمَس منٛز حظ کینٛہہ۔ مےٚ چھِ أچھَن حظ لایِٹ حظ بِلکُل ہر۔ یِمَن تہِ حظ چھِ فاقہٕ حظ، وقتَس چھُ یِم کھٮ۪وان کینٛہہ، وقتَس چھِنہٕ حظ آسٲنی کِہیٖنۍ، تہٕ تَتھ کیٛاہ حظ کَرو خۄداے سٕنٛدِ طرفہٕ حظ۔ اَسہِ حظ محلَس منٛز حظ چھِنہٕ ییٚتہِ حظ ماجہِ زِٹھۍ، تِمَے چھِ حظ کینٛہہ مَدَد حظ کَران اَسہِ۔ مطلب، کھٮ۪ن چٮ۪نَس چھُو تۄہہِ محلٕکۍ زِٹھۍ مَدَد اَہَن حظ، اَہَن حظ، اَہَن حظ۔ تُہۍ چھِو نا کٲم کار کَران؟ نہ حظ، نہ، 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 ییٚتٮ۪تھ ہیٚکِو تُہۍ پرٛژھِتھ تہِ کٲنٛسہِ، یہِ چھا ہٮ۪کان، بہٕ اوسُس کَران کٲم، مِشیٖن کٲم، مِشیٖن پٮ۪ٹھ مٔزوٗرۍ، مگر آز برونٛہہ 10 ؤری چھِ مےٚ ترٛٲومٕژ یَلَے حظ بَہانہٕ، بہٕ روٚٹہَس نہٕ پَتہٕ کامہِ تہِ۔ دٔلیٖل کیٛاہ گٔے؟ تِمَن، تَس مٲلکَس لٔج پَتہ، أمِس گٔے أچھَن ہٕنٛز لایِٹ کمزور، تہٕ یہِ ہیٚکہِ نہٕ کٲم کار کٔرِتھ وۄنۍ کینٛہہ۔ اچھا، تو ناظریٖن، تُہۍ چھِو وٕچھان کہِ نہ چھِ أمِس لایِٹ، نہ چھِ أمِس، مطلب کہِ أمِس چھِ، أکیٛاہ چھِ، تُہۍ چھِو وٕچھان، أمِس چھِ کہِ یہِ نٔر، تُہۍ ہیٚکِو وٕچھِتھ، أمِس چھِ نٔر تہِ، نَرِ تہِ پرٛابلِم۔ تُہۍ چھِو وٕچھان، أمِس چھِ یِم بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ تہِ۔ یہِ چھُ کاندر دُکان۔ مےٚ وٕچھ، مطلب، تُہۍ وٕچھِو، مطلب کہِ کَنہِ تہِ چھِ أمۍ اَنِمَژٕ 12 ؤری برونٛٹھ، تِم چھِ یِتھَے کٔنۍ۔ تُہۍ وٕچھِو، نہ چھِ أمِس باتھ روٗم، نہ چھِ أمِس، مطلب، کانٛہہ لیٹرِن، نہ چھِ أمِس باتھ روٗم۔ برایہِ مہربٲنی کٔرِتھ یِمَن کٔرِو مدد۔ فی سبیل اللہ کٔرِو یِمَن مدد۔ کیٛازِکہِ ماہِ رمضان چھُ تہٕ ماہِ رمضان تہِ چھِ، یِمَن کٔرِو مدد۔ یہِ روزیو تۄہہِ ییٚتہِ تہِ موٗجوٗد، تَتہِ تہِ موٗجوٗد۔ ٲخرتَس منٛز یِیو تۄہہِ یہِ بکار، اگرے تُہۍ یِمَن ییٚتہِ مدد کٔرِو۔ بہٕ حظ چھُس بیٚیہِ تہِ گُزٲرِش کران پننٮ۪ن مُسلمان بایَن، ییٚتہِ ہیٚکِو تُہۍ گامَس منٛز تہِ حظ ویرِفاے کٔرِتھ، یہِ چھا غریٖب کِنہٕ نہ، یہِ چھا ہینڈِکیپ کِنہٕ نہ۔ تُہۍ حظ ہیٚکِو یہِ ویرِفاے تہِ کٔرِتھ حظ۔ مےٚ حظ چھِ سرفہِ ٹِکٹہٕ تہِ، اَمہِ چہِ حظ ییٚکیٛاہ برونٛٹھ کَنہِ حظ۔ اگر تُہۍ وٕچھِو تہٕ تِم تہِ چھِ دِژمٕژ میڈیکل بورڈَن حظ، بانڈی پورہ حظ۔ تہٕ تِمو چھُ مےٚ چیک اپ کوٚرمُت کہِ أمِس چھِ 100% لایٹ کمزور حظ، تِم چھِ، سُہ حظ چھِ مےٚ۔ مےٚ ٲسۍ نژان فارم 1000 1000 رۄپیہِ۔ نژان فارم ژاران 1000 1000 رۄپیہِ، رٮ۪تھ پہ رٮ۪تھ۔ اَتھ سرٹِفکیٹ یِوان چھِ۔ سرٹِفکیٹ۔ گورمٮ۪نٛٹٕکۍ طرفہٕ۔ 1000 1000 رۄپیہِ چھِ ژےٚ گورمٮ۪نٛٹ دِوان رٮ۪تہٕ۔ گورمٮ۪نٛٹ۔ تو ناظریٖن، تُہۍ وٕچھِو تَتھ 1000 رۄپیَس کیٛاہ بَنہِ۔ آز چھِنہٕ 20,000 سۭتۍ رٮ۪تَس بَنان اِنسانَس کینٛہہ، تہٕ 1000 رۄپیَس سۭتۍ کیٛاہ بَنہِ؟ ییٚتہِ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ مطلب اولاد أمِس، لۄکٕٹۍ لۄکٕٹۍ بَچہِ، مطلب یِم چھِ أمِس، خاتوٗن چھِ أمۍ سٕنٛز۔ میٛٲنۍ اِمکان حظ چھِنہٕ تیٖژ حظ کِہیٖنۍ، مےٚ چھَنہٕ آمدٔنی حظ کِہیٖنۍ۔ بہٕ وَنہٕ پوٚز خۄداے سُنٛد، بہٕ ڈَرٕ خۄدایَس حظ۔ کیٛازِ ییٚتہِ چھُ مَرُن حظ، بہٕ وَنہٕ پوٚزُے تہٕ پوٚزُے وَننٲیِن خۄداے، آز چھُ ماہِ۔ وۄنۍ کیٛاہ چھِو تُہۍ لُکَن اپیٖل کران؟ بہٕ چھُس کران یِہوٚے اپیٖل حظ، اگر کٲنٛسہِ گژھِ۔ اَسہِ کٔرۍتو کانٛہہ مدد، أسۍ آسہِ برٛونٛہہ پَکو۔ أسۍ آسہِ برٛونٛہہ پَکو، اَسہِ کٔرۍتو کینٛہہ مدد۔ کیٛازِ اَسہِ چھُنہٕ کانٛہہ سہارا، اَسہِ چھُنہٕ کانٛہہ سہارے، نہ چھُ اَسہِ دِوان کانٛہہ۔ کُنہِ ساتہٕ محلَس زِٹھۍ دِوان، ییٚلہِ بَسان تِمَن، تیٚلہِ چھِ دِوان چھِ، نَتہٕ چھِنہٕ تیٚلہِ دِوان کِہیٖنۍ۔ ییٚلہِ وَنان تیٚلہِ چھِ دِوان چھِ، نَتہٕ چھُنہٕ کانٛہہ سہارے۔ نہ کوٚر پنٛنے مدد، نہ کٔرٕن واپَر مدد اَسہِ۔ بے سہارا۔ اَسہِ چھِ بے سہارا۔ وۄنۍ کیٛاہ چھُ؟ اَسہِ چھُنہٕ زِنہٕ وول کانٛہہ۔ اَسہِ چھُنہٕ زِنہٕ وول کانٛہہ۔ اَسہِ چھُ پَسنٛد لَکٕٹ اَسہِ مدد، یَتھ پنٛنہِ اولادَن پَلو۔ بیٚیہِ کَمرَس زٕ کٔر بَناوٕ بہٕ۔ اَتھ چھِ کھوژان مِنِل یِما یا روٗد آسان، اَتھ چھِ کھوژان رَتہٕ کِتھ۔ خبر وَسَتھ ما پیٚیہِ۔ اَہَن حظ، آ۔ خبر سہلاب ما گژھِ اَندَر۔ اَندَر اَژان آب، اَتھ چھِ اوترٕ گژھان پَلو۔ تو ناظریٖن، تُہۍ چھِو وٕچھان، مطلب، یِہِنٛدٮ۪ن أچھَن منٛز چھِ اوٚش۔ تُہۍ وٕچھِو پانَے، مطلب کہِ یِژھ اِموشنَل سٹوری چھےٚ۔ یِمَن چھُنہٕ کھٮ۪نَس چٮ۪نَس خٲطرٕ کینٛہہ۔ وۄنۍ چھِ أسۍ لُکَن گُزٲرِش کَران، یِمَن کٔرِو مَدَد۔ بَس یُتُے چھُ مےٚ تۄہہِ لُکَن سۭتۍ گُزٲرِش، کیٛازِکہِ اوترٕ کھول مےٚ ویٖڈیو، تِمَن تہِ گوٚو تُہٕنٛدِ ذٔریعہٕ مَدَد۔ وۄنۍ کٔرۍتو یِمَن تہِ برائے مہربٲنی کٔرِتھ مَدَد۔ باقٕے دوستو، دِیِو تُہۍ اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔